سوال کرن وول ونان، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، مےٚ وَن حظ، بہٕ کِتھ کٔنۍ اَژٕ جنتس منٛز؟ جنتس کٔژ دروازٕ چھِ؟ ٲٹھ۔ جہنمس کٔژ چھِ؟ ستھ۔ اکھ دروازٕ چھُ کم جہنم نِش۔ خۄداے دپان، جنتس منٛز زیادٕ گژھن، توے تھٲیِکھ ٲٹھ دروازٕ، جہنمس تھٲیِکھ ستَے۔ سوال کرن وول ونان، یا رسول اللہ، بہٕ کِتھ کٔنۍ اَژٕ جنتس منٛز؟ پیغمبر دپان، خٲلی یُتُے یوت وَنَے نہٕ بہٕ کہِ اَژَکھ کِتھ کٔنۍ، بلکہِ بہٕ وَنَے، ییٚمہِ دروازٕ یَژھکھ، تَمہِ دروازٕ ہٮ۪کَکھ أژِتھ، اگر امیر المومنین سُنٛد محبت۔ تَمہِ پتہٕ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، فوالذی بعثنی بالحق، دپان، قسم تٔمِس پاک پروردگار سُنٛد، ییٚمۍ بہٕ مبعوث کوٚرُس۔ لو صلیت 1000 عام، اگر ہسا ژٕ 1000 ؤریس نماز پٔرٕتھ، وصمت 1000 عام، بیٚیہِ 1000 ؤریس روزٕ در روٗزُکھ، وحججت 1000 حجہ، بیٚیہِ اگر 1000 حج کوٚرُتھ، وغزوت 1000 غزوہ، بیٚیہِ پیغمبرس سۭتۍ 1000 جنگس منٛز پیغمبر سُنٛد حٲمی بٔنِتھ جنگ کوٚرُتھ، واعتقت 1000 رقبہ، بیٚیہِ 1000 غلام آزاد کرنٲوتھکھ، وقرأت التوراة والانجیل والزبور والفرقان، بیٚیہِ ژۄنوَے آسمٲنی کتاب، انجیل و زبور و تورات و قرآن تہِ پوٚرُکھ، ولقیت الانبیاء کلہم، بیٚیہِ تمام نبیَن سۭتۍ ملاقات کوٚرُتھ، تمام نبیَن سۭتۍ۔ وعبدت اللہ تعالی مع کل نبی 1000 عام، بیٚیہِ پرٛٮ۪تھ نبیَس سۭتۍ، نبی کۭتیاہ چھِ؟ 124,000۔ پرٛٮ۪تھ نبیَس سۭتۍ کوٚرُتھ ملاقات، پرٛٮ۪تھ نبیَس سۭتۍ پٔرٕتھ أکِس 1000 ؤریَس نماز۔ مع کل نبی 1000 عام۔ ثم مت، تَمہِ پتہٕ موٗدُکھ، ولم یکن فی قلبک حب علی، اگر نہٕ علی سُنٛد محبت دِلس منٛز اوسُے، یہِ عبادت ہیٚکی نہٕ ژےٚ بچٲیِتھ۔ اگر نہٕ امیر المومنین سُنٛد محبت آسہِ۔